کیٛازِ تُہۍ ٲسِو اَصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ۔ مےٚ دوٚپ بہٕ ہاوٕ تۄہہِ آز پَنُن باغ۔ السلام علیکم دوستو، مجھے امید ہے کہ آپ سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ Welcome to my YouTube channel. دوستو، اگر تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر تُہۍ فیس بُکس پیج پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ چلو کرو آزُک ویٖڈیو شروٗع۔ یَتھ سُہ اوس کٔدٕل اوترٕ، سُہ کٔدٕل چھُ نیوٗمُت آبَن، کیٛازِ 4-5 دۄہ گٔے روٗدَس کنٹِنیوٗ پٮ۪وان، ییٚمہِ سۭتۍ سُہ کٔدٕل آبَس چھُ گوٚمُت۔ یہِ چھُ مےٚ تَرُن یَپٲرۍ آبہٕ مٔنٛزۍ۔ چلو، توٚرُس بہٕ ییٚتَس، مسا مسا توٚرُس بہٕ ییٚتَس، کیٛازِکہِ یہِ اوس واریاہ سوٚن، آب کھوٚت واریاہ ہیوٚر۔ دوستو، یہِ گوٚو سون باغ، یہِ وٕچھِو تُہۍ۔ آز کوٚرُن تاپھ، مےٚ دوٚپ آز گژھو باغَس کُن چکرَس، کیٛازِکہِ روٗد گٔے پٔتِم 4 دۄہ کنٹِنیوٗ پٮ۪وان۔ مےٚ دوٚپ، لوٗکھ چھِ وَنان کہِ مال گوٚو خراب، مال گوٚو خراب، مگر مال چھُ ٹھیٖک، یہِ چھُ مال یہِ کیٛاہ۔ اگر یَتھ دٕنَن تہِ کَرو، مال چھُنہٕ ہَران کِہیٖنۍ، کیٛازِ مال چھُ دوٚر، وٕنہِ چھُنہٕ مالَس نۄقصان کِہیٖنۍ۔ وَنان ٲسۍ روٗدٕ سۭتۍ چھُ مالَس نۄقصان، یہِ اللہ تعالیٰ کَرِ تہِ کَرِ نہٕ کانٛہہ۔ وٕنہِ تہِ چھُ مال ٹھیٖک، اللہ تعالیٰ کٔرِنۍ وۄنۍ یَتھ تاپھ۔ ہیلو گایز، تُہۍ ٲسِو اَصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ۔ مےٚ دوٚپ بہٕ ہاوٕ تۄہہِ آز پَنُن باغ۔ یہِ کیٛاہ؟ بیٚیہِ وٕچھِو ییٚتہِ کِژھ پھٕلے چھےٚ۔ بیٚیہِ وٕچھِو یہِ کیٛاہ تِلہٕ گۄگُل کیُتھ چھُ۔ وٕچھِو یہِ کیٛاہ یَپٲرۍ کِژھ وِو چھےٚ، یَپٲرۍ کیُتھ اَصٕل چھِ۔ یہِ چھِ خوٗبصوٗرت یورٕ باغ، ییٚتہِ چھِ یہِ اَصٕل۔ دوستو، بہٕ کھسیس بیٚکِس باغَس کُن۔ ییٚتہِ پیٚیہِ مےٚ أکِس چیٖزَس کُن نظر۔ ییٚتہِ باسے مےٚ مالَس منٛز تھوڑا گڑبڑ، کیٛازِکہِ بہٕ ہاومو تۄہہِ، ہُتہِ اوس مال ٹھیٖک، تَتہِ کَرے مےٚ دٕنَن تہِ، تَتہِ اوس نہٕ ہَران۔ ییٚتہِ کٔر مےٚ اَکھ دٕنَن، ییٚتہِ ہَرِ ترٛےٚ ترٛٮ۪ل۔ دوستو، بہٕ ہاومو تۄہہِ بیک کیمراہَس پٮ۪ٹھ، تُہۍ وٕچھِو یہِ کیٛاہ دٔلیٖل چھِ۔ دوستو، تُہۍ وٕچھِو، یہِ تہِ چھِ ترٛیل تہٕ یہِ تہِ چھِ ترٛیل تہٕ یہِ تہِ چھِ ترٛیل۔ یِم چھِ ژور ترٛیلہِ أکسٕے جایہِ۔ ژورو منٛز چھِ اَکھ کھٔژمٕژ بٔڑ یہِ کیٛاہ۔ وٕچھِو، یِم چھِ کھٔژمٕژ بَجہِ، پٔتمہِ چھِ روٗزمٕتۍ سٲلِم یِتھَے کٔنۍ، ہَتہٕ ژٕ وٕچھ سا۔ یَتَس چھِ ترٛیلہٕ ترٛےٚ، یِمو چھِ اَکھ کھٔژمٕژ۔ یَتَس تہِ وٕچھ مےٚ یی، یَتَس چھِ ژور ترٛیلہٕ، تہٕ ژورو منٛز چھِ أکِس زٕے کھٔژمٕژ۔ یہِ چھُنہٕ مےٚ پَتہ کہِ یہِ کیٛاہ دٔلیٖل چھِ۔ ہُتہِ اوس مال ٹھیٖک، ییٚتہِ چھِ تھوڑا مسلہٕ۔ وہ کہتی ہے کہ تم بدل گئے ہو، تم مجھے یاد نہیں کرتے۔ آے میری جان، مےٚ زمیٖندٲری وٲجمٕژ پۄٹھ، بہٕ ژھٕنہٕ یہِ گوٚبرَس اکھ۔ تُہۍ ٲسِو وَنان، یہِ کیٛاہ چھُ کُجہِ رَب مَتھان؟ رَب چھُس بہٕ تَوَے مَتھان کُجہِ، کیٛازِکہِ یِمو مٕکٕرۍ جانوَر چھِ نَیہِ آمٕتۍ ییٚتہِ کٔشیٖرِ منٛز، یِمَن ہُنٛد ناو اوس نہٕ ییٚتہِ کینٛہہ، تِم نَیہِ آیہِ ییٚتہِ۔ یِمو چھِ یِم کُجہِ زٔجمٕتۍ تَلَے بِزٲتی، گۄڈٕ تَلَے۔ یِم چھِ اَتھ دٮ۪ل کھٮ۪وان، وۄنۍ چھِ تَوَے أسۍ اَتھ رَب مَتھان۔ تۄہہِ چھوا پَتہ یہِ کیٛاہ چیٖز چھُ مےٚ اَتھَس کِژھ کہِ یہِ؟ یہِ چھُ روٗدٕ سۭتۍ گوٚمُت صاف۔ یہِ چھُ سُہ چیٖز، ییٚلہِ أسۍ بَچپَنَس منٛز ٲسۍ لۄکٹے آسان، پَتہٕ ٲسۍ أسۍ وَنان فرٛٮ۪نٛڈَس، دَپان اوسُس، "ژےٚ چھُے مول کھوٚر کِنہٕ ژےٚ چھُے مٲلِس مَس؟" ییٚلہِ سُہ وَنان اوس، دَپان اوس، "مےٚ چھُ مٲلِس مَس۔" پَتہٕ اوس ییٚتھی پٮ۪ٹھ نَنان، أمِس چھا مول کھوٚر کِنہٕ أمِس چھِ یہِ، یہِ چھُ سون بَچپَن۔ پَتہٕ ٲسۍ أسۍ یَتھ پھۄکھ دِوان، اگر یہِ صاف گژھِ ہے کہِ یِتھ کٔنۍ، أسۍ ٲسۍ تٔمِس وَنان، "ژےٚ چھُے مول کھوٚر۔" پَتہٕ اوس سُہ ٹِکھ کَڑان، پَتہٕ ٲسۍ أسۍ اَسان۔ تہٕ وۄنۍ اگر یَتھ أسۍ پھۄکھ دِمو، پَتہٕ اگر یہِ اَتھ روزِ اوٚڑ أتی، اوٚڑ وۄتھِ تھوٚد، تیٚلہِ ٲسۍ أسۍ وَنان تٔمِس، دَپان ٲسِس، "ژےٚ چھُے مٲلِس اوٚڑ مَس، اوٚڑ چھُے مول ژےٚ کھوٚر۔" یہِ ٲسۍ یہِ بَچپَن آسان۔ چلو دوستو، بہٕ آوُس ساروِیَن باغَن پھیٖرِتھ۔ مےٚ ہٲوۍ نہٕ تۄہہِ سٲلِم باغ اس لیے کہِ مےٚ دوٚپ ویٖڈیو گژھِ بوٚڑ۔ بیٚیہِ چھِنہٕ ویٖڈیو اَمہِ موٗجوٗب کہِ وِیو پیو موٗجوٗب چھِنہٕ ویٖڈیو کینٛہہ، یہِ چھِ اَمہِ موٗجوٗب کہِ مےٚ دوٚپ نیرو اوٚکنُے باغَن کُن چَکر، لوٗکَن تہِ ہاوو نیٚبرِم موسم کیُتھ چھُ۔ چلو ویٖڈیو کَرو ییٚتی بنٛد، بِہِو خۄدایَس حوالہٕ۔